چھُ یہِ تٲریٖخِ وفات تہٕ نہ چھُ یہِ تٲریٖخِ پیدایش حضرت شاہ شمس فقیٖر رحمتہ اللہ علیہ، بلکہِ چھُ یہِ اکھ دۄہ شمس صٲبنہِ پٮ۪ٹھے، یُس تِم پننہِ زندگٲنی دوران 11 رٮ۪تن ٲسۍ سوٚمبراوان، کھلہٕ پتہٕ کھلہٕ پھیٖرِتھ، گرٕ پتہٕ گرٕ، آنٛگنہٕ پتہٕ آنٛگنہٕ۔ نٮ۪بر کنٮ۪تھ روٗد خدمت کران۔ 6 ریٚتۍ آس اورے آلو۔ کوٚرُس أمۍ میٖر سلطان صٲب رحمتہ اللہ علیہ، دوٚپُس، ہے، اَتہِ چھُ محمد صدیق، أمِس ؤنِو اَژ اَندر۔ یہِ ژاو، یورٕ ژاو محمد صدیق، صدیق بٔنِتھ۔ واپس درٛاے یِم شمس بٔنِتھ۔ یِمن آو أتی، یہِ حظ یہِ، یِمن اوس مَس۔ یُس تُہنٛدِس دِلس اکھ الگ زیٖنت بخشان چھُ۔ آ، لا الہ الا اللہ سر ژٕے کرتن نفایس باتے۔ یہِ چھُ مےٚ سخ، بہٕ چھُس آسان یہِ بوزان یہِ کلام۔ دم دم ہر دم کلچھِم چٲنی دم سۭتۍ ووت غم، یہِ ہسا یہِ دم ییٚلہِ روٚٹُم دمدار سپدُس، دم سۭتۍ اَتھٮ۪م لار۔ تہٕ یہِ حظ یہِ، أمۍ چھِ ووٚنمُت، أمۍ کٔرمٕژ أمۍ